میانہِ پیٖرو دستگیٖرو ژے وَنَے۔ میانہِ پیٖرو دستگیٖرو ژے وَنَے، ژٕ نَے یِکھ تہٕ بَبرِ ماگَس نہٕ مٮ۪نَے۔ چانہِ یِنہٕ یَتھ پوشہٕ باغَس، اِنشاءاللہ، بیٚیہِ بیٚیہِ تہِ لَگٮ۪م پھُلَے۔ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قادری چھُس چھوم غم۔ بر محمد الصلاۃ والسلام، بٔڑ مِنت چھم قادری چھُس چھوم غم۔ اَصٕل، اَصٕل۔ بہٕ اوسُس لۄکُٹ بَچہٕ، بِلکُل۔ بہٕ اوسُس پَتہٕ گٮ۪وَن والٮ۪ن سۭتۍ گژھان، بہٕ اوسُس آلو پالو دِوان، تِمَن اوس پَسنٛد گژھان میون آلو، بوزَن والٮ۪ن تہِ تہٕ گٮ۪وَن والٮ۪ن۔ باغ حظ۔ بے شک۔ یَتھ منٛز چھِ واریاہ گۄلاب، پَنُن پَنُن یوٗر چھُ پَنٕنِس گۄلابَس سۭتۍ۔ بے شک۔ پَنُن پَنُن یوٗر۔ وۄنۍ گوٚو شٲعر چھِ کینٛہہ یِوان ماننہٕ، تِم چھِ مےٚ تہِ مٲنۍمٕتۍ، تِم چھِ خلقو تہِ مٲنۍمٕتۍ۔ وٕنکٮ۪ن چھُس بہٕ کوٗشِش یِہوٚے، مےٚ چھُ کال کوٚرمُت کِہیٖنۍ۔ یِم بہٕ پَنٕنۍ یِم لفظ چھِ یَتھ پٮ۪ٹھ نا، یِم چھُس بہٕ زانان یِہوٚے معجزے ہیوٗ۔ بِلکُل۔ یَتھ عُمرِ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ یہِ نہ وٕنکٮ۪ن بِلکُل۔ کینٛہہ۔ چھُ نظرِ نِگاہ۔ أسۍ ٲسۍ فقیٖرَس گٮ۪ونہِ گاندربل۔ ٹھیٖک۔ اَتہِ ٲس لٔڑکی اَکھ، گاندربل چھِ دٔریاو بٔٹھِس پٮ۪ٹھٕے گٮ۪وان۔ بِلکُل۔ تہٕ اَتہِ چھُ بٔرِتھ منڈپ چھُ، أمِس گوٚو تصرُف حٲضِر لٔڑکی، یہِ ژٔج راتھ کیُتھ۔ بِلکُل۔ پیٖر اوس بِہِتھ، دٔریاو بٔڑۍ بٔڑۍ ژٔج تہٕ یِمو تُل گیس، یہِ ژھٔڑ، سۄ ٲس واٹَس منٛز شٔکِتھ لَرِ۔ بِلکُل۔ مےٚ دوٚپ، گٔیے دٔریاوَس یہِ لٔڑکی تہٕ أسۍ تہِ پھسو تہٕ پیٖر تہِ پھسہِ۔ بِلکُل۔ لہذا کٔرِتھ یہِ واقعہ چھُ۔ قریٖب، پانَس قریٖب یوٗتاہ اَننہٕ خٲطرٕ کیٛاہ تۄہہِ پیوٚوا کینٛژَن مُشکِلاتَن ہُنٛد سامنہٕ کَرُن؟ کوٚر اَپٲرۍ یَپٲرۍ کینٛہہ نَتہٕ کینٛہہ کوٚرُے، اَدٕ کیٛاہ کوٚر؟ یَتھ منٛز چھُ أڑۍ ٲسۍ رٲضی یَتھ منٛز مےٚ تہٕ أڑۍ ٲسۍ ناراض۔ آواز تِمن دِلن تام، تِمن عاشقن تام واتنٲومٕژ۔ واریاہن شیرِ گٔے أسۍ، واریاہن شیرِ، واریاہ۔ تہٕ ییٚمِس برونٛٹھ کُن بہٕ ووتُس، مےٚ چھَنہٕ پَتہ کیٛاہ گژھِ، تِمو کوٚر۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ تۄہہِ سارنٕے وٕچھن والٮ۪ن دوستن مایبر سلام، السلام علیکم۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو پننٮ۪ن گرن منٛز صحت و سلامت، بخیر و عافیت۔ ناظرین، یِتھ کٔنۍ تۄہہِ پتہ چھِ، بزمِ تواریٖخ چھا، بزمِ ملاقات، تۄہہِ تام یِم پروگرام واتناونٕچ مُمکِن کوٗشِش کران چھِ۔ تہٕ وقتس سۭتۍ سۭتۍ ییٚتہِ کہِ زن کتھ کرو أسۍ بزمِ ملاقات کِس بیٚیِس أکِس نِشستس منٛز، تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ استقبال کران۔ تہٕ تُہنٛدِس سکریٖنس پٮ۪ٹھ مشہوٗر معروٗف شخصیت یتھ پلیٹ فارمس پٮ۪ٹھ، یِم زن واریاہ کالہٕ پٮ۪ٹھ چھاونہٕ آیہِ، غلام نبی بٹ صٲب، یِم زن نُس بدرہ گُنڈ، قاضی گُنڈ علاقس سۭتۍ تعلق تھاوان چھِ۔ تہٕ ییٚتہِ کہِ زن کتھ کرو أسۍ، شعر تۄہہِ برونٛہہ کُن پیش کہِ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ یہِ کیٛازِ کوٚر مےٚ یہِ شعر تۄہہِ برونٛٹھ کَنہِ پیش؟ اَمیُک مُدعا مقصد چھُ یہِ کہِ ییٚلہِ زَن غلام نبی بٹ صٲبُن یہِ کلام ترٛایاو اَسہِ، یِمو روٗد لُکَن ہُنٛد واریاہ زیادٕ ماے محبت تَتھ ویٖڈیووَس منٛز۔ تَمہِ پَتَن یِم تہِ اَسہِ کلام ترٛٲے، چاہے سُہ نیام صٲبُن اوس سا ماے چانہِ رووُم راتھ تہٕ دۄہ، ہو ہو بہٕ کَرٕ یوٗرۍ وَلو، تہٕ تَتھ پٮ۪ٹھ تہِ روٗد تۄہہِ سارنٕے یارَن دوستَن ہُنٛد ماے محبت تہٕ اَسہِ تام واریاہ زبانۍ بوزہاو أسۍ کینٛہہ کلام۔ تہٕ ناظرین محترم، آز چھِ یہِ شخصیت تُہنٛدِس سکریٖنَس پٮ۪ٹھ نظرِ گژھان، یِم زَن سُہ لول چھِ برونٛٹھ پَکناوان وقتہٕ پَتہٕ وقتہٕ، پیٖڑ در پیٖڑ۔ تہٕ اِنشاءاللہ یِہٕنٛز کوٗشِش تہِ چھِ یِہوٚے، یہِ لول گژھِ، یہِ فن گژھِ پیٖڑ در پیٖڑ برونٛہہ پَکُن۔ تہٕ یِہِنٛدِس لولَس آز تۄہہِ سارنٕے دوستَن تام پیش کران ماے محبتہٕ سان۔ تہٕ اَمہِ پروگرام شروٗع کرنہٕ برونٛہہ یہِ ویٖڈیو واتنٲیِو زیادٕ سے زیادٕ لُکَن منٛز، یِم تہِ کَتھٕ گژھن تَتھ حوالہٕ لیکھزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر پَنٕنۍ راے، پَنٕنۍ خیالات کٔرۍزیو ضروٗر درٕج۔ تہٕ پٔکِو کَرو أسۍ یِمنٕے سۭتۍ کَتھ، یِمَن کِتھ کٔنۍ گوٚو اَمیُک لوے کھوے، یِم کِتھ کٔنۍ لَگۍ اَتھ ماحولَس سۭتۍ، اَتھ فنہٕ کِس سلسلس سۭتۍ۔ وعلیکم السلام، السلام۔ کِہیٖنۍ پوٚرمُت، کِہیٖنۍ نہٕ۔ کِہیٖنۍ چھُنہ پوٚرمُت۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ ییٚتہِ کِس زَن کَتھ کَرو أسۍ، ییٚمیُک شوق، ییٚمہِ فنُک شوق کَرٕ پٮ۪ٹھ گوٚووٕ تۄہہِ تہٕ کِتھ کٔنۍ گوٚو؟ یہِ گوٚو مےٚ 10 وُہٕرۍ پٮ۪ٹھ، 10 وُہٕرۍ پٮ۪ٹھ، 10 وُہٕرۍ پٮ۪ٹھ۔ اَصٕل، اَصٕل۔ بہٕ اوسُس لۄکُٹ بَچہٕ، بِلکُل۔ بہٕ اوسُس پَتہٕ گٮ۪وَن والٮ۪ن سۭتۍ گژھان، بہٕ اوسُس آلو پالو دِوان، تِمَن اوس پَسنٛد گژھان میون آلو، بوزَن والٮ۪ن تہِ تہٕ گٮ۪وَن والٮ۪ن تہِ۔ بِلکُل۔ کانٛہہ کار چھُنہٕ اَمہِ بغٲر کوٚرمُت بیٚیہِ کِہیٖنۍ۔ تَمہِ پَتہٕ کِتھ کٔنۍ سَپُد اَمیُک لگاتار، یہِ روٗد لگاتار جٲری، تَمہِ پَتہٕ کِتھ کٔنۍ سَپدیو تۄہہِ اَتھ فَنَس یوٗتاہ قریٖب؟ تَتہِ اوس یہِ حظ یہِ، تَتہِ ہمساے، تٔمِس اوس علی محمد۔ بِلکُل۔ سُہ اوس یہِ حظ یہِ کشمیٖر پُلیٖسَس منٛز۔ سُہ تہِ اوس گٮ۪وَن وول تہٕ تٔمِس ہٲو مےٚ جان پہچان، ہارمونی وایُن کِتھ کٔنۍ چھُ، کیٛاہ چھُ کَرُن۔ بِلکُل۔ تہٕ بَڑے مےٚ دِلچسپی اَتھ۔ کیٛاہ اَتھ منٛز اوسا تۄہہِ سُے وۄستاد؟ اَہَن حظ۔ وۄستاد ٲسۍ تۄہہِ تِمَے؟ اَوا، اَوا۔ تہٕ مغفرت کٔرِتھ۔ زانو أسۍ تَمہِ پَتہٕ کٔژَن کٔژَن جایَن ؤتھِو تُہۍ، پھیٖروٕ تۄہہِ پَنُن فَنُک مُظٲہرٕ کوٚر؟ اَہَن حظ، أسۍ گٔے سرینگر گٔے، بانہال گٔے، جوٚم گٔے، واریاہَن جایَن گٔے۔ دوستہِ خۄدایَن برونٛٹھ کَنہِ بیٖٹھۍ، ؤسۍ زیارتَن پٮ۪ٹھ بیٖٹھۍ تہٕ نظر چھِ تِہِنٛزٕے، پَنُن چھُنہٕ کِہیٖنۍ۔ بِلکُل، یہِ فن یوٗتاہ قریٖب، پانَس قریٖب، یوٗتاہ اَننہٕ خٲطرٕ مُشکِلاتَن ہُنٛد سامنہٕ۔ اَپٲرۍ کینٛہہ نَتہٕ کینٛہہ کوٚرُے، اَدٕ کیٛاہ کوٚر؟ یَتھ منٛز پیوٚو، أڑۍ ٲسۍ رٲضی یَتھ منٛز مےٚ تہٕ أڑۍ ٲسۍ ناراض تہِ۔ بِلکُل۔ بہرحال، ییٚمہِ ساتہٕ بہٕ گوس نٮ۪بر درٛاس تہٕ تِمو کوٚر ساروٕے پَتہٕ سپوٹٕے۔ سپوٹٕے کوٚرُکھ۔ اَوا، اَوا۔ بِلکُل۔ ییٚتہِ کہِ زَن تۄہہِ نِش یَژھو أسۍ زانُن کہِ أسۍ چھِ وٕچھان وقتَس سۭتۍ سۭتۍ سٲنِس پلیٹ فارمَس پٮ۪ٹھ ییٚمہِ ساتہٕ تہِ تُہُنٛد پروگرام چھُ، کانٛہہ ویٖڈیو آسان، تَتھ پٮ۪ٹھ چھُ لُکَن ہُنٛد واریاہ زیادٕ ماے محبت اَسہِ نظرِ گژھان۔ کیٛاہ تۄہہِ کیٛاہ چھُو باسان، لُکھ کیٛازِ چھُو تۄہہِ؟ کیٛاہ پَتہ چھُ کیٛاہ چھُ کَران، پَتہٕ چھُ قۄدرٔتی خۄدایَس تام، نبیَس تام سورُے کینٛہہ۔ تہٕ تَمہِ پَتہٕ چھُ پَسنٛدٕے چھِ لُکھ کَران، پَسنٛد چھِ کَران۔ مےٚ چھَنہٕ پانَس تہِ پَتہ کیٛاہ بُتھِ کیٛاہ چھُ گژھان۔ بِلکُل۔ مگر سُہ چھُ آسان ٹھیٖک گوٚمُت سورُے۔ بِلکُل۔ سُہ چھُ آسان ٹھیٖک گوٚمُت۔ یہِ چھُ سِرِ مبلیٰ۔ یہِ چھُ یَژھان زانُن کہِ کیٛاہ أسۍ چھِ بوزان کہِ واریاہَن فنکارَن، یِمَن زَن یہِ چھُ وَننہٕ تورٕ کہِ یِمَن ہسا چھُ پیٖر ضروٗری کَرُن۔ اَہَن حظ، اَہَن حظ۔ چوٗنٛکہِ تۄہہِ نِش یَژھو زانُن اَمہِ سوالٕکۍ کینٛہہ خیالات۔ پیٖر اوس اَسہِ یجبیارِیُک، مُفتی عبدُ صٲب۔ مُفتی عبدُ صٲب اوس یجبیارِیُک اَسہِ پیٖر۔ بِلکُل۔ بہٕ اوسُس لۄکُٹ تَمہِ دۄہ تہٕ واریاہ لۄکُٹ، بہٕ چھُس تٔمِس نِش وۄتھان۔ تَمہِ پَتہٕ آے کینٛہہ فقیٖر یوٚت، جان بازن نِش بیوٗٹھُس بہٕ برونٛٹھ کَنہِ تہٕ تِہُنٛد چھُ اَتھ منٛز مدد زبردست۔ ییٚتہِ زَن کَتھ کَرو أسۍ فقیٖری دربارَن ہٕنٛز، کٕمَن کٕمَن فقیٖری دربارَن منٛز چھُو تۄہہِ پننہِ فنُک مُظٲہرٕ کوٚرمُت یا پَنٕنۍ آواز تِمَن دِلَن تام، تِمَن عاشقَن تام واتنٲومٕژ؟ واریاہَن جایَن گٔے أسۍ، واریاہَن جایَن۔ تہٕ ییٚمِس برونٛٹھ کُن بہٕ ووتُس، مےٚ چھَنہٕ پَتہ کیٛاہ گژھِ، تِمو کوٚر مےٚ حظ۔ اَکھ سوپرُک اوس فقیٖر اَکھ، تٔمِس نِش تہِ گوس بہٕ، تٔمِس نِش تہِ گوس بہٕ۔ بیٛاکھ اوس یورُک حظ شُپین سایڈُک، تٔمِس نِش تہِ گوس بہٕ۔ تہٕ بیٚیہِ چھُ جان محفِل منٛز ووٚتھمُت بیوٗٹھمُت تہٕ گوٚو یَس کینٛہہ نَتہٕ کینٛہہ مدد گوٚو یَتھ۔ زبردست، زبردست اوسُس بہٕ بَچپَن پانہٕ پٮ۪ٹھ۔ وٕنکٮ۪ن چھُس بہٕ یَتھ عُمرِ پٮ۪ٹھ تہٕ وٕنکٮ۪ن چھُس بہٕ کوٗشِش یِہوٚے، مےٚ چھُ کار کوٚرمُت کِہیٖنۍ۔ یِم بہٕ پَنٕنۍ یِم لفظ چھِ یَتھ پٮ۪ٹھ نا، یہِ چھُس بہٕ زانان یِہوٚے معجزے ہیوٗ۔ بِلکُل۔ یَتھ عُمرِ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ یِتھ نَتہٕ وٕنکٮ۪ن۔ بِلکُل۔ کینٛہہ۔ یہِ چھُ نظرِ أسۍ یَژھو ییٚتٮ۪ن یہِ الفاظ تۄہہِ برونٛٹھ کَنہِ پیش کَرٕنۍ کہِ غلام نبی بٹ صٲب، یِم زَن اَمہِ وَرٲے یہِ پان فن چھُکھ یوٗتاہ قریٖب تھوٚومُت کہِ یِمو چھُنہٕ اَمہِ وَرٲے کانٛہہ تہِ کار چُنمُت پَنُن عیال پَکناونہٕ خٲطرٕ کِہیٖنۍ۔ تہٕ یِہُنٛد وَنُن چھُ یی کہِ یِمَن چھُ یِہوٚے پَنُن کار تہِ، پَنُن شوق تہِ تہٕ پَنُن فن تہِ یِہوٚے۔ تہٕ یِم چھِ اِنشاء اللہ یَتھ فنَس سۭتۍ سۭتۍ وۄتھنہٕ ساتہٕ تہِ پَکناوان تہٕ بیٚہنہٕ وِزِ تہِ اَمیُک ناو لگاتار جٲری تھاوان۔ تہٕ حقیٖقت کَتھ کَرو أسۍ وٕنِس تانٮ۪تھ یِم وادی کٔشیٖرِ منٛز ییٚمہِ ساتَن تہِ ویٖڈیو کانٛہہ غلام نبی بٹ صٲبُن یِوان چھُ، تہٕ تَمہِ ساتَن چھُ تَتھ ہر کُنہِ ویٖڈیوَس پٮ۪ٹھ لُکَن ہُنٛد واریاہ زیادٕ ماے محبت یِوان۔ وقتَس منٛز باسیووٕ تۄہہِ کہِ بہٕ گوس اَتھ فنَس منٛز یوٗتاہ کامیاب؟ اَہَن حظ، اَہَن حظ، گوس۔ تقریٖباً یہِ زورَس منٛز 35، 30 وُہُر آسہٕ ہا بہٕ تَمہِ ساتہٕ، ییٚلہِ بہٕ ہِٹ گوس پَتہٕ یَتھ منٛز، یَتھ کارَس منٛز۔ بِلکُل۔ بِلکُل سا بِلکُل۔ تہٕ پوٚرمُت چھُنہٕ مےٚ کِہیٖنۍ حظ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ مےٚ چھُنہٕ تَگان دستخط کَرُن، موبایل چلاوُن۔ یِم زَن کلام چھُو تۄہہِ آسان، کلام چھُ آسان یَتھ پٮ۪ٹھ لیکھِتھ کِتابہِ پٮ۪ٹھ، تۄہہِ چھُو تِم وۄتھان؟ اَسہِ چھِنہٕ وۄتھان تِم کینٛہہ، أسۍ چھِ تعلیٖم کَرناوان۔ تعلیٖم کَرناوان۔ آ، تعلیٖم کَرناوان۔ تعلیٖم کَرناونہٕ پَتہٕ چھُو تۄہہِ تِم یاد روزان؟ یاد روزان، یاد روزان۔ یَتھ زَن کُنہِ تہِ کلامَس منٛز چھِ مِصرٕ 10، مِصرٕ 11 آسان۔ کانٛہہ کلام یی نہٕ مےٚ برابر، لفظ یی نہٕ برابر، اگر لفظ شوٚنٛگِتھ آسہٕ، سُہ چھُ یِوان مےٚ تَمہِ ساتہٕ۔ اگر کینٛہہ کٔمی آسہِ، سۄ چھِ گژھان دوٗر۔ تہٕ بیٚیہِ چھِ وۄستاد تہِ آسان تِم، یِم لفظ پوٗرٕ چھِ بَناوان۔ بِلکُل حظ۔ تِم چھِ کران اَسہِ تِمن حمایت۔ بِلکُل۔ پانٛژھ پانٛژھ ساز موٗجوٗد چھِ آسان۔ موٗجوٗد۔ تۄہہِ چھُو اکثر پسنٛد کران کُنۍ زٔنۍ یَتھ باجَس پٮ۪ٹھ۔ باجَس پٮ۪ٹھ۔ آ، بہٕ اوسُس بوٚڑ باجہِ تہِ واریاہ گۄڈٕ یہِ۔ تہٕ پَتہٕ وول مےٚ سُہ کینٛہہ، مےٚ ووو یِہوٚے پِیانو پَتہٕ۔ اَتھ کیٛاہ چھُ مقصد کہِ تۄہہِ چھُو کُنۍ زٔنۍ باجَس پٮ۪ٹھ پسنٛد؟ پَنٕنۍ پسنٛد اَتھ پٮ۪ٹھ ذٔریعہٕ پٲٹھۍ، مےٚ چھُ دِل گژھان سیٹ اَتھ پٮ۪ٹھ برابر۔ بِلکُل۔ تہٕ اَسہِ ترٛےٚ لٔڑکہٕ، تہٕ اَکھ پَرنوو مےٚ 18مہِ تام، سُہ لوٚگ تَتھ جایہِ پَتہٕ SRKیس پٮ۪ٹھ، سُہ چھُ ٹیٖچر۔ بِلکُل۔ بیٛاکھ لٔڑکہٕ چھُ مےٚ وٕنکٮ۪ن گٮ۪وان مےٚ سۭتۍ، سُہ چھُ بلاکَس منٛز۔ بِلکُل۔ تہٕ یہِ چھُ اَکھ لٔڑکہٕ چھُ بِہِتھ، تٔمۍ پوٚر 10مہِ تام، بَس۔ شُرۍ تہِ وٲلۍ نَکھٕ، سورُے کینٛہہ وول نَکھٕ۔ یِتھ کٔنۍ زَن شُروعاتَس منٛز تہٕ ابتداہَس تام، وٕنِس تام۔ گَرِکٮ۪ن ہُنٛد یا رِشتہٕ دارَن ہُنٛد ماے محبت اوسا یا تِہُنٛد ساتھ اوسا یَتھ منٛز؟ اوس، اوس، اوس۔ گۄڈٕ اوس سورُے، اَڑٮ۪ن ہُنٛد اوس نہٕ گۄڈٕنٮ۪تھ، پَتہٕ گوٚو تِہُنٛد تہِ۔ پَتہٕ گوٚو تِہُنٛد تہِ۔ ساروٕے دیُت مےٚ ساتھ۔ مےٚ ووٚن زِ وۄستاد چھُ گۄڈٕنیُک یُس تہِ ژےٚ مےٚ ووٚنمُت۔ بِلکُل۔ تٔمِس نِش گوس بہٕ ہیٚچھنہِ یہِ باجہِ۔ بوٚڑ باجہِ تھوٚو مےٚ برونٛٹھ کَنہِ، دوٚپُن، "ژٕ گیکھ زبردست۔" بِلکُل۔ تٔمۍ کوٚر مےٚ تعریٖفٕے تَمہِ ساتہٕ۔ تہٕ ییٚمِس سۭتۍ سُہ گٮ۪وان اوس، سُہ یہِ زیارت گٮ۪وان رحیٖم صٲبنہِ۔ بِلکُل۔ تٔمِس ٲسۍ وَنان سلام باہِم۔ تہٕ سُہ اوس تٔمِس چھۄکرِ۔ سُہ اوس صوٗرت مند جان، تعلیٖم یافتہٕ اوس، فارسی خوان اوس۔ تہٕ تٔمی ہیٚچھنووُس بہٕ باجہِ واجہِ۔ تۄہہِ نِش ٲسوٕ زانُن کہِ وُنِس تام چھُو تۄہہِ بے شُمار محفلہٕ کَرِمَژٕ واریاہ، واریاہ۔ وادی کٔشیٖرِ منٛز، مُختٔلِف علاقَن منٛز۔ شہرَن منٛز۔ آ، ییٚتہِ کہِ زَن کَتھ کَرو أسۍ، سۄ کانٛہہ محفلہ ابتدا پٮ۪ٹھ وُنِس تانٮ۪تھ، یۄس تۄہہِ کانٛہہ باسیوٕ الگ گٔے، یَتھ منٛز زَن کینٛہہ معجزٲتی کرامات گٔے، کینٛہہ معجزات گوٚو مُختٔلِف؟ کِہیٖنۍ گوٚو نہٕ، اَکہِ دۄہ ٲسۍ أسۍ فقیٖرَس گٮ۪ونہِ گاندربل۔ ٹھیٖک۔ اَتہِ ٲس لٔڑکی اَکھ، گاندربل چھِ دٔریاو بٔٹھِس پٮ۪ٹھٕے گٮ۪وان۔ بِلکُل۔ تہٕ اَتہِ چھُ بٔرِتھ منڈپ چھُ، أمِس گوٚو تصرُف حٲضِر لٔڑکی، یہِ ژٔج راتھ کیُتھ۔ بِلکُل۔ پیٖر اوس بِہِتھ، دٔریاو بٔٹھۍ بٔٹھۍ ژٔج تہٕ یِمو تُل گیس ویس تہٕ یہِ ژھٲنٛڈ، سۄ ٲس یہِ واٹَس منٛز شٔنگِتھ لَرِ۔ بِلکُل۔ مےٚ دوٚپ، گٔے دٔریاوَس یہِ لٔڑکی تہٕ أسۍ تہِ پھسو تہٕ پیٖر تہِ پھسہِ۔ بِلکُل۔ تہٕ لہذا کٔرِتھ یہِ واقعہ چھُ گوٚمُت مےٚ سۭتۍ تہٕ مگر سۄ أنِکھ پَتہٕ، سۄ ٲس تٔمِس لَٹھ ترٛٲومٕژ۔ واریاہ گٔے یِتھٕے گٔے کُنہِ کُنہِ۔ زَن وٕچھان چھِ أسۍ یِم تہِ صوٗفی کرامَن ہٕنٛدۍ کلام چھِ، شمس صٲب چھا، نعمہٕ صٲب چھا، رحمان ڈار صٲب چھا، یا قٲدِر صٲب کینٛہہ یا مُختٔلِف تہِ، اہن حظ۔ تِم تہِ سانہِ وادی کٔشیٖرِ ہٕنٛدۍ مُختٔلِف مشہوٗر و معروٗف شخصیت چھِ، یِم زَن سٲنۍ صوٗفی کرام ٲسۍ، یِمو زَن یہِ کلام رنٛگہٕ رنٛگہٕ پنٛنِس معشوٗق سٕنٛدۍ کلام اہن حظ۔ رنٛگہٕ رنٛگہٕ مُختٔلِف اندازٕ سجنٲیِکھ، شوٗبنٲیِکھ۔ اہن۔ تہٕ اکثر ییٚلہِ أسۍ وٕچھو، خاص طور پر کُس چھُ یِمو منٛز ساروی کھۄتہٕ زیادٕ من پسنٛد؟ سٲری چھِ پسنٛد۔ یہِ چھُ دُنیا باغ حظ۔ بے شک۔ اَتھ منٛز چھِ واریاہ گۄلاب، پَنُن پَنُن یوٗر چھُ پَنٕنِس گۄلابَس سۭتۍ۔ بے شک۔ پَنُن پَنُن یوٗر۔ وۄنۍ گوٚو شٲعر چھِ کینٛہہ یِوان ماننہٕ، تِم چھِ مےٚ تہِ مٲنۍمٕتۍ، تِم چھِ خلقو تہِ مٲنۍمٕتۍ۔ اوس پیٖرَن چھِ گژھان، تِم ٲسۍ اِنٹروِو، ژٕ کُہُنٛد گیٚیَکھ؟ دوٚپمَس، یِہُنٛد مےٚ یاد آسہِ، تِم ٲسۍ وَنان زیادٕ پَہَن مےٚ وَنان شمس صٲب، نعمہٕ صٲب، رحیٖم صٲب، یِہُنٛدُے یِہُنٛدُے کلام۔ بِلکُل۔ تہٕ اَمہِ سۭتۍ تہِ گٔے مےٚ حوصلہٕ۔ بِلکُل، یہِ چھُ اَسہِ بوٗزمُت کہِ ییٚلہِ زَن تُہۍ کلام چھُو، تَمہِ پَتہٕ چھُو نہٕ تُہۍ رُکان کِہیٖنۍ، یعنی تھکھ چھُو نہٕ دِوان کینٛہہ، تُہۍ چھِو لگاتار سُہ زبٲنی پَران۔ زبٲنی۔ کیٛاہ یوٗتاہ یاد تھاوُن، کیٛاہ چھُو تۄہہِ باسان؟ یہِ چھُ سِرِ مولا، پَنُن چھُنہٕ کِہیٖنۍ۔ کانٛہہ شعر چھا سُہ یُس تۄہہِ تُہنٛدِس دِلَس اَکھ الگ زیٖنت بخشان چھُ؟ تہٕ شعر چھِ، مےٚ نِش چھِ سٲری ہِوۍ تہٕ وۄنۍ گوٚو اَمی شعرَن کوٚرُس بہٕ زیادٕ پَسنٛد، أمۍ نعت شریٖف، حمد بے حد ذاتِ پاکَس دم بدم۔ حمد بے حد ذاتِ پاکَس دم بدم۔ بٔڑ مِنت چھَم قٲدری چھُس۔ کیٛاہ چھُو تۄہہِ باسان اَمہِ کلام منٛز کۄس آبیٲری چھُو تۄہہِ میلان؟ گٔے، گٔے، واریاہ گٔے، واریاہ۔ مہربٲنی کٔرِتھ أسۍ ہٮ۪ژو یہِ تُہنٛدِ ہَٹہِ بوزُن، کینٛہہ بند بوزُن۔ اَکُے شبنم پٮ۪وان کٔنٛڈِس تہٕ گُلَس، یہِ کیٛاہ تَگی بوزُن غٲر رسوٗلَس۔ بلکہِ پیوٚو باغٕچ، بلکہِ پیوٚو باغٕچ ببرِتھ بے سیے، تہِ زانن تِم یِم تتھ محرم محرم گٔے۔ میانہِ پیٖرو دستگیٖرو ژےٚ وَنَے۔ میانہِ پیٖرو دستگیٖرو ژےٚ وَنَے، ژٕ نَے یِکھ تہٕ ببرِ ماگس نہٕ مینَے۔ چانی نیت پوش باغس انشاءاللہ بیٚیہِ بیٚیہِ تہِ لگٮ۪م پھُلے۔ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قادری چھُس چھوٚم گام۔ بر محمد الصلاۃ والسلام، بٔڑ مِنت چھم قادری چھُس چھوٚم گام۔ باغ پھوٚل دیٖنِ محمد یاماو، گاٹہٕ ژجی میٖرا محی الدیٖن پیوس ناو۔ گاٹہٕ ژجی میٖرا محی الدیٖن پیوس ناو۔ گام منور جملہ عالم یہ قلم قلم۔ بٔڑ مِنت چھم قادری چھُس چھوٚم گام۔ گام منور جملہ عالم لوح قلم قلم۔ بٔڑ مِنت چھم قادری چھُس چھوٚم گام۔ حمد بے حد ذاتِ پاکس دم بدم، دم بدم۔ بٔڑ مِنت چھم قادری چھُس چھوٚم گام۔ شان بوٚڑ چھا یہِ دوٚیِم کانٛہہ بادشاہ؟ شان دٲرِتھ آیہِ سٲری اولیاء، شان دٲرِتھ آیہِ سٲری اولیاء۔ فقر زونو غوث پاک تھاے پٮ۪ٹھ قدم قدم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ فقر زونو غوث پاک تھاے پٮ۪ٹھ قدم قدم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ ییٚلہِ پیٖرن کوٚر ولایت آشکار، زِندٕ کٔرِنَے ساسہٕ بٔدی مرگُزار۔ زِندٕ کٔرِنَے ساسہٕ بٔدی مرگُزار۔ اَتھ کمالس قۄدرتس نِش کیٛاہ چھُ کم، کیٛاہ چھُ کم؟ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ یتھ کمالس قۄدرتس نِش کیٛاہ چھُ کم، کیٛاہ چھُ کم؟ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ حمد بے حد ذات پاکس دم بدم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ یوٚت غمن منٛز چھُس بہٕ گوٚمُت سخت گیٖر۔ تھوٚد تُلِو چھُو تٔمۍ کٮ۪ن ہٕنٛدۍ دستگیٖر۔ تھوٚد تُلِو چھُو تٔمۍ کٮ۪ن ہٕنٛدۍ دستگیٖر۔ اکھ نظر کر اسہِ سارنٕے حض رنج و غم، رنج و غم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ اکھ نظر کٔرِو اسہِ سارنٕے حض رنج و غم، رنج و غم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ حمد بے حد ذات پاکس دم بدم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ یا بوٗزُکھ دٔسٕدٕر حضن ژوٗر آو۔ اکھ نظر کٔرتھس بٔنِتھ ابدال سُہ درٛاو۔ اکھ نظر کٔرنس بٔنِتھ ابدال سُہ درٛاو۔ شاد کوتاہ گوس بوٗزِتھ یُتھ کرم کرم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ شاد کوتاہ گوس بوٗزِتھ یُتھ کرم کرم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ حمد بے حد ذات پاکس دم بدم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ ناو چونُے مُفلِسن بٔڑ دولتھا، بے شک۔ ناو چونُے کیُتھ مریضن چھُے شفا۔ ناو چونُے اسہِ مریضن کیُتھ شفا۔ ناو مشہوٗر چھُکھ شوٗبان غوث الاعظم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ ناو مشہوٗر چھُکھ شوٗبان غوث الاعظم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ نورۃ نورِ نبی نور الہدیٰ صلی اللہ علیہ وسلم۔ ذاتۃ ذاتِ علی مرتضیٰ۔ حکمۃ حکمِ الہی باہاشمی۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ حکمۃ حکمِ الہی باہاشمی۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ دردِ عالم چون شفایت چھُے مےٚ بس۔ کٔرِو عنایت دم بدم چھُم تی ہوس۔ کٔرِو عنایت دم بدم چھُم تی ہوس۔ بر در سایل فدا با چشمِ نم، چشمِ نم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ بر در سایل فدا با چشمِ نم، چشمِ نم۔ بٔڑ مِنت چھم قادری چھُس چھُم نہٕ غم۔ حمد بے حد ذاتِ پاکس دم بدم سانہِ پیٖرو۔ بٔڑ مِنت چھم قٲدری چھُس چھوٚمٕے نہٕ غم۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تہٕ تۄہہِ نِش یژھو زانُن کہِ ٲخرس پٮ۪ٹھ، چوٗنٛکہِ تُہُنٛد تہِ نِمو نہٕ أسۍ زیادٕ وقفہٕ کِہیٖنۍ، تۄہہِ نِش یژھو زانُن کہِ وقتس سۭتۍ سۭتۍ ییٚلہِ زن تُہۍ گۄڈٕ ییٚمیُک، اچھا، مُظٲہرٕ کران ٲسِو تہٕ آز کیٛاہ فرق چھُو تۄہہِ باسان اَتھ گٔمٕژ چھِ؟ واریاہ، واریاہ۔ آز چھِ واریاہ فرق، واریاہ۔ آز چھِ خبردٲری زیادٕ۔ بِلکُل۔ زانُن جان۔ برونٛٹھ اوس نِبَن، وٕنکٮ۪ن چھُ ٹھیٖک، سورُے کینٛہہ ٹھیٖک۔ وٕنکٮ۪ن چھُ سورُے ٹھیٖک۔ تہٕ دِلچسپی تہِ چھُ، یہِ چھُ ساز اکھ زندگی ہُنٛد روحٲنی غذا چھُ، چھا؟ بِلکُل۔ تہٕ لہذا کٔرِتھ چھُ ییٚمہِ سۭتۍ چھُ حوصلہٕ افزٲیی تہِ سپدان تہٕ بیٚیہِ چھُ یہِ صحتَس کیُتھ بَڑٕ لایق أکِس فنکارَس گژھِ آسُن تَمہِ آیُک۔ خاص طور پر أسۍ کَتھ کَرو کہِ لُکَن ہُنٛد وَنُن چھُ کہِ تُہنٛدِ آوازِ منٛز چھُ سُہ اثر یُس زَن تِمَن عاشقَن ہٕنٛدٮ۪ن دِلَن پٮ۪ٹھ اَکھ الگ، أسۍ وَنو کہِ الگ طریٖقَس منٛز سۄ آواز یِہنٛدِس دِلَس منٛز۔ تہٕ یہِ آبیٲری کَتہِ دربار چھُو تۄہہِ باسان تۄہہِ چھِ گٔمٕژ؟ ییٚمی دربارٕ منٛز گٔے أسۍ یہِ آبیٲری زیادٕ پَہنَس۔ رحیٖم صٲب بِن ہفتہٕ کِشور۔ رحیٖم صٲب بِن۔ باقٕے زیادٕ چھُ مےٚ گیومُت واریاہَن جایَن گیومُت مےٚ، کۄلگٲمِس منٛز چھُس بہٕ گٮ۪وان ژۄپٲرۍ تہِ، مگر ییٚتہِ پٮ۪ٹھ گوس بہٕ ژۄپٲرۍ۔ اور سُہ رحیٖم صٲب بِندو، آ، زہرا شریٖف چھُ۔ بِلکُل، بِلکُل۔ أتی ٲسوٕ تۄہہِ آسان گٮ۪وُن؟ اَوا، اَوا، ییٚتہِ اوسُس بہٕ لۄکچارَس عیٖد لَگان، ییٚتہِ ٲسۍ روٚف کَران، بہٕ اوسُس پارٹی ہٮ۪تھ یِوان، بَچہٕ کوٚٹھ ہٮ۪تھ، تہٕ عیٖد ٲس لَگان دۄن ترٛٮ۪ن دۄہَن ییٚتہِ۔ مےٚ چھُ گیومُت لۄکچارَس۔ بِلکُل۔ بِلکُل، لۄکُٹ اوسُس بہٕ تَمہِ دۄہ۔ تہٕ لہذا کٔرِتھ گوٚو یِہُنٛد یہِ نظرِ نگاہ کیٛاہ تام۔ بِلکُل۔ آز نوجوان چھِ یَتھ کُن کران، یِم زَن أڑۍ چھِ کرنٕچ کوٗشِش منٛز تہِ۔ آ۔ تِمن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ یَژھان واتناوُن تاکہِ تِہنٛدِس فنس منٛز گژھِ نہ، آسان؟ ییٚلہِ تِم آسن، دٮ۪ماغ جوڑُن چھُ تِمن برابر، تہٕ یہِ چھُ فن سٮ۪ٹھاہ تھٔز لٲن چھِ یہِ زانن والٮ۪ن کِژھ۔ تِمن چھُ سُہ بہتریٖن۔ کیٛازِ؟ پٮ۪ٹھ چھِ أسۍ وٕچھان وقتس سۭتۍ سۭتۍ سٲنۍ نوجوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ، یِم زن نشہٕ چھِ کران، ڈرگس کران۔ باقٕے کٲم کران، تِم چھِ آوریر، أسۍ اگر تِم یتھ فنس سۭتۍ پکن، تِم ترٛاوَن سورُے کینٛہہ۔ بِلکُل۔ سورُے کینٛہہ ترٛاوِ۔ یتھ فنس منٛز چھُ اکھ چیٖز، یتھ منٛز چھُ کُنُے، یہِ چھُ اکُے بناوان انسانس، اکُے۔ دُچھ نہٕ تھاوان کِہیٖنۍ، کِہیٖنۍ دُچھ تھاوان۔ یہِ چھُ سِرِ مول اکھ، ییٚمۍ پرکھو کوٚرُن تہٕ لہذا کٔرِتھ۔ واقعہ۔ تِم بوزن وۄستادن ہُنٛد، بوزن تہِ آسن، تتھ منٛز مانن زانن کیٛاہ کرن، تہٕ تِمن کیُتھ چھُ سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ یہِ چھِ کوٗشِش کرٕنۍ۔ تہٕ لہذا کٔرِتھ مےٚ تہِ گٔے عُمر، وۄنۍ گوس بہٕ، بہٕ چھُس وٕنکٮ۪ن، بہٕ آسہٕ تقریٖباً وٕنکٮ۪ن 87 آسہٕ بہٕ تہِ وٲنٛسہِ کِنٮ۪تھ۔ تہٕ یَتھ عُمرِ منٛز چھُس بہٕ زانان پَنُن گٮ۪وُن یِہوٚے موجزٕ ہیوٗ۔ بِلکُل حظ، بِلکُل کینٛہہ۔ یَتھ لُکھ چھِ کَران، تِہُنٛد چھُ شُکریہ، یِم پَسنٛد چھِ کَران میٛٲنۍ آواز یا میون وَنُن۔ بِلکُل۔ بہٕ چھُس بے خبر، اَمہِ علمہٕ نِش چھُس بہٕ، چھُس نہٕ خبردار تیوٗت کینٛہہ، بہٕ چھُس مُنڈٕے یہِ اوس پروگرام بزمِ ملاقات، یُس زَن نِشست، یَتھ منٛز زَن غلام نبی بٹ صٲب رنٛگ رنٛگ چھُو تُہۍ وٕچھان، یِہِنٛدۍ کلام چھِ سٲنِس پلیٹ فارمَس پٮ۪ٹھ نظرِ گژھان، یِم زَن یِہِنٛدِ آوازِ منٛز مُختٔلِف کلام چھِ درٕج، چاہے سُہ نعام صٲبُن چھا، چاہے سُہ شمس صٲبُن چھا، چاہے سُہ رحیٖم صٲبُن چھا۔ یِتھ کٔنۍ زَن وٕچھان چھِ أسۍ وقتَس سۭتۍ سۭتۍ یِم تہِ فنکار چھِ، یِم تہِ گُلوکار چھِ، تِم چھِ وادی کٔشیٖرِ منٛز یِہوٚے کوٗشِش روزان کہِ یہِ فن برونٛٹھ کُن پکناونٕچ تہٕ یِم تہِ صوٗفی کرامن ہٕنٛدۍ یِم کلام برونٛٹھ کُن پکناونس منٛز۔ تہٕ اللہ تعالیٰ بوٗزِن یِم سٲری یِم تہِ فنکار چھِ، تِم گٔژھِن اتھ فنس منٛز انشاءاللہ کامیاب۔ کامیاب تہٕ کامران۔ انشاءاللہ وقتس سۭتۍ سۭتۍ روٗزِن تِہنٛز تہِ کوٗشِش جٲری۔ انشاءاللہ سۄے پیغام چھُ یہِ کہِ یِم چھِ آز نوجوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدٕمٕتۍ، یِمن خٲطرٕ یِہوٚے پیغام کہِ یِم کٔرِن اللہ تعالیٰ ہس کُن رجوع، اللہ تعالیٰ سٕنٛدِ وتہِ کُن گٔژھِن یِم، یا تِمن فنن کُن روٗزِن یِم متوجہ، تاکہِ یِم لگہِ ہا نہٕ یِمن خرافٲتی چیٖزن۔ دٮ۪ماغ چھُ آسان شیطان سُنٛد گرٕ۔ یِتھَے کٲٹھۍ چھُ رُکتا ہوا پانی، یہِ تہِ چھُ آسان گنٛدگی ہُنٛد گرٕ۔ تہٕ یِتھَے کٲٹھۍ چھُ یہِ خراب دٮ۪ماغ تہِ، بِہِتھ دٮ۪ماغ تہِ چھُ آسان شیطان سُنٛد گرٕ، تہٕ بِہِتھ دِل تہِ چھُ آسان شیطان سُنٛد گرٕ۔ اگر نہٕ اَتھ دِلس یادِ خۄدا سۭتۍ یہِ للناونہٕ یِیہِ، یہِ رزناونہٕ یِیہِ، تہٕ یہِ تہِ چھُ نتہٕ شیطان سُنٛد گرٕ بنان۔ تہٕ یِہوٚے پیغام چھُ تۄہہِ سارنٕے یارن دوستن تام۔ وقتس سۭتۍ سۭتۍ ییٚلہِ تہِ أسۍ وٕچھان چھِ پنٕنۍ پروگرامن منٛز تِمن صاحبن سۭتۍ تۄہہِ تام روبرو کرناونٕچ کوٗشِش، خیالات تۄہہِ تام واتناونٕچ کوٗشِش کران چھِ۔ یِہوٚے مُدعا مقصد چھُ کہِ تۄہہِ تِمن حرکتن نِش باز یُن، تہٕ اَمہِ علاوٕ گۄڈٕ اَسہِ تہِ نصیحتٕے، تہٕ انشاءاللہ تۄہہِ سارنٕے یارن دوستن تام تہِ یِہوٚے نصیحت۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ مُمکِن کوٗشِش کرُن، تہٕ کمنٹ سیکشنس منٛز کٔرۍزیو اَمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر درٕج۔ تہٕ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ دِ مےٚ سۭتۍ میٲنِس کیمرا مین راہُل بٹس سۭتۍ اِجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو اِجازت۔ السلام علیکم۔